زیادٕ تَران فِکرِ۔ آز کیٛاہ تھاوٕ أتۍ ڈوٚمہٕ کھٲلِتھ؟ پِگے! پِگے، درا تھوٚد وۄتھ۔ پِگے، دروازٕ تھاوکھا کِنہٕ کینٛہہ، کِنہٕ بہٕ پھٕٹراو دروازٕ؟ پِگے! سحر وقتس ہا روٗدۍ 5 مِنٹ، جلدی وۄتھ تا پِگے۔ ہتا ڈیڈی، وُنہِ حظ چھِ سُل۔ ہتا مان توس، ہتا کُس نٮ۪نٛدٕر حظ چھِ آمٕژ۔ مےٚ پیٚیہِ بیٛاکھ لَرِ پھیرُن نالَس۔ ہتا یہِ کیٛاہ سا چھِ مےٚ تہِ شیران پَتہٕ پٔنٛدِ کٔرِتھ۔ پِگے! پھٕٹراے بہٕ دروازٕ۔ ہتا ییٚتٮ۪ن روٗدۍ 4 مِنٹ آسان وٕنکیٚس روٗدۍمٕتۍ۔ یہِ نہ چھِنہٕ دَوان یہِ دروازٕ۔ آز یا یہِ یا بہٕ۔ آز یہِ یا بہٕ۔ وٕچھ ہا، لَپنا ہیوٗ کیٛاہ چھِ شۄنٛگِتھ؟ وۄتھ کَتھ ووت کِنہٕ کِنہٕ ڈیڈی۔ ڈیڈی ووت سا، ڈیڈی۔ ہتا ڈیڈی ووت سا۔ ہتا وۄنۍ ما ڈیڈی، ہتا سحر وقتہ چھِ۔ وۄتھ ہا بہٕ، نیرٕ بہٕ کھولہٕ بہٕ پَتہٕ ییٚمہِ ساتہٕ۔ ہتا ڈیڈی، بہٕ ہا ووتُس یار۔ ہتا وۄنۍ حظ چھِ سُل۔ ہے، ژٕ دوٚپمَے نا یَپٲرۍ، نیر یَپٲرۍ جلدی، دوٚپمَے نا یَپٲرۍ نیر جلدی۔ ہے، خۄدایا، ہے، میٛانہِ خۄدایا، آز ہا مونُم یارا۔ ہتا ڈیڈی نا، ڈیڈی۔ مما، ہے مما، ڈیڈی چھِ حظ یارا سحر وقتس چوٚٹھ لوٚگمُت، مما، مما۔ ہتا اَسہِ حظ دٲدۍ چھِ ژےٚ تھاوان نظر تہِ گرِ کُن، 5 مِنٹ نہٕ کینٛہہ، 2 مِنٹ روٗدۍ، 2 مِنٹ۔ ہے مما، کیٛاہ چھِ وَنان، میون موبایل چھُ کیٛاہ الارم دِوان؟ تَلہ وٕچھ تہٕ وٕنۍ۔ ہاے میٛانہِ خۄدایا، ہے تَلہ وٕچھ تہٕ کٔژ مِنٹ چھِ۔ ہاے 1 مِنٹ، ہاے میٛانہِ خۄدایا، اَکُے مِنٹ روٗد۔ ہتا یارٕ بَلاے۔ ہے مما، اَن بَتہٕ وَنٕے، اَن مما، جلدی مما۔ آز مارِ ڈیڈی میٛانہِ خۄدایا، ہے کیٛاہ پاور تہِ؟ مما دَپُس پاور ہے۔ پاور آو، اَمیُک مطلب گوٚو سحر کھٮ۪نُک ٹایم مۄکلیو۔ اَسہِ چھُنہ اَتھ اُلٹہٕ گوٚمُت کٲشرٮ۪ن۔ پاور یی تیٚلہِ، ییٚلہِ أسۍ مۄکلاوو سَپدِتھ کھٮ۪تھ چٮ۪تھ۔ ہتا وَنان روٗد نہٕ کانٛہہ مِنٹٕے، کوٚت گٔے یہِ بَتہٕ پیٚدُل، کوٚت گٔے؟ ہاں، وٕنکٮ۪س رَٹَکھ بوٚم۔ ہاں، وٕنکٮ۪س کیٛاہ رَٹَن بہٕ یہِ؟ وٕنکٮ۪س کیٛاہ رَٹَن؟ ٹِنکو ڈاکو بادشاہ۔ ٹِنکو ڈاکو ناو بوٗزتھٕے چھِ لوٗکَن منٛز تھر تھر رَژان۔ ہتا طوٗفان خانہ، ژٕ کیٛاہ رَٹَکھ مےٚ؟ ٹِنکو ڈاکو باس، ہتا ٹِنکو ڈاکو باس، پُلیٖسَن ہا چھُ سٲرسٕے گیرٕ کوٚرمُت۔ ہتا ٹِنکو ڈاکو باس، کُنہِ وِنہِ طریٖقہ ژَل تا ژٕ ییٚمہِ جایہِ، بہٕ پھسراوَکھ یَپٲرۍ۔ ہے ٹِنکو ڈاکو، نیر جلدی جلدی نٮ۪بر ییٚمہِ جایہِ، نیر جلدی جلدی۔ مےٚ ہا روٚٹمُت ژٕ، مےٚ ہا وُچھمُت ژٕ، کانٛہہ چال نہ کٔرۍزِ۔ نیر جلدی نٮ۪بر، نتہٕ لایہِ گوٗلۍ ڈَکہٕ دٔرِتھ۔ نیر جلدی وۄنۍ، نیر جلدی۔ ٹِنکو ڈاکو بادشاہ، بادشاہ ٹِنکو ڈاکو۔ کیٛاہ بادشاہ، لوٗکھ چھِ مےٚ وٕچھتھٕے کھۄژان۔ ہتا ییٚتہِ یوٗت بوٚڑ سمندر چھُ۔ ہتا مُنا سپاری، بہٕ لایہِ سمندرس منٛز وۄٹھ۔ ژٕ کٔرۍزِ نہٕ پتھ کُن۔ مُنا سپاری، ژٕ تہِ لایہَکھ وۄٹھ، مگر ژےٚ چھی نہٕ سرٛانٹھ تگان وایِنٕے۔ مُنا سپاری، میٛٲنۍ کتھ چھُکھا بوزان؟ ہاں مُنا سپاری، ہاں، اگر ژےٚ أمۍ گرفتار تہِ کوٚرنَتھ، ژٕ اَنَتھ بہٕ تَتہِ تہِ جیلہٕ منٛز کٔڑِتھ۔ ژٕ کھوژِ نہٕ کینٛہہ مُنا سپاری۔ ٹھیٖک حظ چھُ باس، ٹھیٖک حظ چھُ باس۔ مُنا سپاری، بہٕ یِمہٕ چانہِ خٲطرٕ بیٚیہِ واپس۔ ژٕ کھوژِ نہٕ کینٛہہ مُنا سپاری۔ ٹِنکو ڈاکو چھُ زِندَے۔ ہتا یہِ طوٗفان خان، أمِس ہا کَڑٕ بہٕ بَکہٕ وَچہِ ہا کَڑَس، بَکہٕ وَچہِ کَڑَس۔ آ، مُنا سپاری، ژٕ نہ کھوژِ نہٕ، بہٕ لایہِ سمندرس منٛز وۄٹھ۔ آ، جلدی کٔرِو باس، یہِ چھُ واریاہ نزدیٖک حظ۔ باس، جلدی کٔرِو، جلدی کٔرِو باس، جلدی کٔرِو۔ ہے طوٗفان خان، سمندرس منٛز شیرٕ بہٕ وۄٹھ بادشاہ۔ ٹِنکو ڈاکو بادشاہ۔ مےٚ چھُ باسان، مےٚ چھےٚ ژوٗرِ۔ ہاں، بہٕ زَن لایہِ ہا وۄٹھ سمندرس منٛز، مگر مےٚ کیٛازِ، مگر مےٚ چھُنہٕ تَگان سرٛانٹھٕے وایِنۍ۔ چھَنہ صلاح بہٕ بیٚہمہٕ یوکُن ژوٗرِ کُنہِ جایہِ۔ ہاں، بہٕ بیٚہمہٕ یَتھ گرس کُن۔ اَدٕ حظ چھَنہ صلاح بہٕ بیٚہمہٕ گرس۔ باے باے ٹِنکو ڈاکو باس، باے باے۔ باے باے۔ او مُنا سپاری، او مُنا سپاری۔ یہِ کَتہِ چھُ یہِ ٹِنکو ڈاکو؟ بَکہٕ وَچہِ ہا کٔڑمُت، نیرٕ نٮ۪بر ییٚمہِ کُلہِ تَل۔ نیرٕ نٮ۪بر جلدی، نَتہٕ لایہِ گوٗلۍ زنٛگن دٔرِتھ۔ جلدی نیر نٮ۪بر۔ ہے سر، ہے مےٚ ہسا تُل اَتھ پَنٕنۍ توتہٕ۔ ہے مےٚ دِیِو حظ معٲفی۔ وَنہٕ ٹِنکو ڈاکو کَتہِ چھُ؟ وَنہٕ جلدی ٹِنکو ڈاکو کَتہِ چھُ؟ نَتہٕ لایہِ گوٗلۍ زنٛگن تہِ دٔرِتھ ڈٮ۪کس تہِ۔ وَنہٕ جلدی کَتہِ چھُ؟ وَنہٕ جلدی، یَپٲرۍ چھِ فُٹ پرٛنٛٹ پیٚمٕتۍ۔ وَنہٕ جلدی، یَپٲرۍ چھِ پوٚتُس پَکنُک صدا گژھان چھُ ییٚتہِ۔ وَنہٕ جلدی، مےٚ ما کھال توس۔ ہے مُنا سپاری، آز ہا کَڑے بَکہٕ وَچہِ، بَکہٕ وَچہِ ہا کَڑے۔ ژےٚ نہ چھُے نہٕ پَتہ، مےٚ چھِ وَنان اِنسپیکٹر طوٗفان خان۔ پَکہٕ، پَکہٕ، آز ہا کَڑے بَکہٕ وَچہِ، پَکہٕ تھانَس پٮ۪ٹھ۔ پَکہٕ تھانَس پٮ۪ٹھ، ہے، پَکہٕ تھانَس پٮ۪ٹھ، کٔڑِم یا تان۔ پَکہٕ یَپٲرۍ، ہے، گُلہٕ پَڑا کَتہِ چھُے؟ ہاو مےٚ جلدی کَتہِ، ییٚتہِ نظرِ چھَنہٕ کُنہِ گژھان۔ ہتا یہِ کوٚت گوٚو یہِ غٲبِستان؟ ہتا یہِ کوٚت گوٚو غٲبِستان؟ اِنسپیکٹر طوٗفان خان، یہِ کوٚت گوٚو غٲبِستان؟ ہے ٹِنکو ڈاکو، وَلہ باڈی گارڈا روٚٹمَے، یہِ ہا سیونے ہا سیونے وۄنۍ بہٕ گرِ گَجہِ پٮ۪ٹھ۔ پَکہٕ، پَکہٕ یَپٲرۍ۔ Subscribe now and press the bell icon. Never miss an update. A, أمِس پی کے یَس کٔرۍ زِ آلو۔ ہتا، یَتھ روٗد 5 مِنٹ۔ أکہِ گٔے پاور تہِ أمِس اَتھ۔ ہتا، اَسہِ کٲشرٮ۪ن چھِکھ ڈوٗلۍ بَنٲومٕژ۔ اَسہِ چھِنہٕ زٕہٕنۍ دَران یہِ پاور۔ ہتا، کَرو تہٕ کَرو کیٛاہ؟ تَلہٕ وَتھ شمع اَکھ زٕ زال تہٕ وَتھ تھوٚد شیرٕ ترٛٹھ اَتھ پاورَس۔ وَتھ تھوٚد۔ اے، یَتھ ہا روٗدۍ 5 مِنٹ سحرَس۔ ہتا، سُہ نہ چھُنہٕ سہل سہل وۄتھٲنی، تٔمِس ہا دِژ مےٚ لَتہٕ راتھ تہِ، سُہ نہ چھُنہٕ وۄتھٲنی، سُہ ہا چھُ سُہ کھرٛۄکھ کھالان تَتہِ۔ مےٚ چھِ دروازٕ پھٕٹرٲیِتھ تٔمِس تور اَژُن۔ تَلہ مےٚ دِ تہٕ چایہِ دما اَکھ، مہربٲنی کٔرِتھ۔ ہاے کیٛاہ گوٚو، 5 مِنٹ روٗدۍ۔ اچھا، گۄڈٕ اَنَے بہٕ سُے رٔٹِتھ۔ کر ژٕ صبر، کر ژٕ صبر، تٔمِس ہاوَے بہٕ۔ تھاو ژٕ مےٚ۔ ہاں، پی کے۔